السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھِ سورۃ الضحیٰ، 93 سورہ چھِ، 93۔ اتھ اندر چھِ 7 نمبر آیت۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ ووجدك ضالا فهدى، ووجدك عائلا فأغنى، فأما اليتيم فلا تقهر، وأما السائل فلا تنهر، وأما بنعمة ربك فحدث۔ پتھ کُن وُچھ اَسہِ اتھ سورۃ الضحیٰ، اتھ اندر یُس زن اللہ تعالیٰ ہن گۄڈٕنیتھ یُس زن یہِ تاپھ صبحنس کھسان چھِ، تاپھ نیران چھِ، تہٕ یُس امیُک وقت چھِ یہِ ضحیٰ، تہٕ اللہ تعالیٰ ہن کھیوٚو امیُک قسم، تہٕ بیٚیہِ رٲژ ہُنٛد قسم، واللیل اذا سجیٰ، ییٚمہِ ساتہٕ زن یہِ وَلان چھِ، یعنی یہِ راتھ یُس زن چھِ، یہِ چھِ پوٗرٕ پوٗرٕ تاریٖخی اَمِچ سٲرسٕے چھاونہٕ یِوان۔ تہٕ اللہ تعالیٰ کھٮ۪وان یہِ رٲژ ہُنٛد قسم۔ تَمہِ پتہٕ وُچھ اَسہِ کہِ اللہ تعالیٰ ہن فرموو، ما ودعک ربک وما قلی۔ تہٕ رسول اللہ صلی اللہ علیہ وسلمس ووٚن اللہ تعالیٰ ہن کہِ تُہنٛدۍ رۄبن کوٚرنو نہٕ تۄہہِ الوداع کِہیٖنۍ، یعنی تٔمۍ ترٛٲونو نہٕ تُہۍ کینٛہہ، تہٕ بیٚیہِ گوٚو نہٕ سُہ ناراض کینٛہہ۔ یہِ وُچھ اَسہِ پتھ کُن یہِ تفصیٖل اَمِچ کہِ یہِ کِتھ پٲٹھۍ، یعنی اَتھ کیٛاہ اوس نٲزِل گژھنُک وجہ۔ تہٕ تَمہِ پتہٕ ووٚن اللہ تعالیٰ ہن، وللآخرة خیر لک من الأولی، بیٚیہِ یُس تہٕ آخرت چھِ، سُہ چھِ بہتر تُہنٛدِ خٲطرٕ گۄڈٕنِکۍ کھۄتہٕ۔ تہٕ تَتھ تہِ وُچھ اَسہِ دۄنوَے چیٖز، کہِ اَکھ گوٚو یہِ کہِ یُس آخرت چھِ واقعی، سُہ چھِ بہتر رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ دُنیا کھۄتہٕ۔ اولیٰ یی ماننہٕ تَتہِ الاولیٰ دُنیا۔ نَتہٕ گوٚو یہِ چیٖز کہِ اگر الاولیٰ مانو گۄڈٕنِچ حالت، تہٕ تیٚلہِ چھِ اللہ تعالیٰ وَنان کہِ یہِ زَن بیٚیہِ ٲخری حالت چھِ، یعنی برٛونٛہہ کُن یُس تۄہہِ حالت یِیو یا رسول اللہ صلی اللہ علیہ وسلم، سُہ چھِ بہتر تُہنٛدِ خٲطرٕ تہٕ گۄڈٕنِکۍ حالتہٕ کھۄتہٕ۔ یِتھ پٲٹھۍ زَن وُچھان چھِ کہِ رسول اللہ صلی اللہ علیہ وسلم سۄ مبعوث سپدے، تَمہِ پتہٕ روٗز حالت بہتر، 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 بہتر گژھان۔ تہٕ اللہ تعالیٰ ہن کوٚر مدد سٮ۪ٹھاہ رسول اللہ صلی اللہ علیہ وسلمس۔ اور تَمہِ پتہٕ وُچھ اَسہِ یہِ تہِ کہِ یُس اللہ تعالیٰ ہن فرموو رسول اللہ صلی اللہ علیہ وسلمس یہِ، ولسوف یعطیک ربک فترضیٰ، تہٕ بیٚیہِ یقینی عنقریب کریو تۄہہِ تُہُنٛد رۄب عطا، پس تُہۍ گٔژھِو رٲضۍ۔ تہٕ یعنی وَنان اللہ تعالیٰ رسول اللہ صلی اللہ علیہ وسلمس۔ یہِ تہِ وُچھ اَسہِ پتھ کُن۔ اور تَمہِ پتہٕ وُچھ اَسہِ یہِ تہِ کہِ یُس اللہ تعالیٰ ہن فرموو، الم یجدک یتیما فآویٰ، کیٛاہ پٲونو نا تُہۍ تٔمۍ، یعنی اللہ تعالیٰ ہن یتیٖم، پس دیُتنو تٔمۍ ٹھِکان، دِژنو تٔمۍ جاے۔ یہِ تہِ وُچھ اَسہِ پتھ کُن کہِ واقعی رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یتیٖم بچپنس اندر، تہٕ تِمن اوس نہٕ مول حیات کینٛہہ، تہٕ مگر اللہ تعالیٰ ہن دیُت تِمن ٹھِکان، جاے، تِتھ پٲٹھۍ گوٚو تِمن ہُنٛد پالنُک، تربیت کرنُک انتظام۔ تہٕ تَمہِ پتہٕ تیُتُے یوت نہٕ کینٛہہ، ییٚلہِ پتہٕ رسول اللہ صلی اللہ علیہ وسلم بٔڑۍ بٔڑۍ گٔے، تہٕ پتہٕ چوٗنٛکہِ اللہ تعالیٰ ہن ییٚمہِ ساتہٕ زن رسول اللہ صلی اللہ علیہ وسلم 40 وٕہٕرۍ سپدے وٲنٛسہِ، تہٕ اللہ تعالیٰ ہن بنٲے تِم نبی تہٕ مبعوث کٔرِکھ۔ تہٕ اللہ تعالیٰ ہن ووٚن تی اتٮ۪ن، ووجدک ضالا فہدیٰ، بیٚیہِ پٲونو تُہۍ تٔمۍ، یعنی اللہ تعالیٰ ہن، یا رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ پٲونو تُہۍ ضال، یعنی تۄہہِ اوسوٕ نہٕ کانٛہہ، أسۍ وَنو، وَتھ کینٛہہ۔ تہٕ فہدیٰ، پس کٔرنو رہنمٲیی۔ یعنی تہِ گوٚو مُراد کہِ اللہ تعالیٰ ہن بنٲے تِم پیغمبر، تَمہِ پتہٕ شریعت کٔرنکھ نٲزِل، تَمہِ قرآن گوٚو نٲزِل تہٕ ہٲونکھ وَتھ، کُس وَتھ چھِ، تِکیٛازِ نتہٕ ٲس نہٕ رسول اللہ سٕنٛز پتہ کِہیٖنۍ یہِ وَتھ، یُس زن اسلام چھِ۔ مگر اللہ تعالیٰ ہن ہٲو پتہٕ، یعنی ییٚمہِ ساتہٕ پیغمبر بنٲیِن، تَمہِ پتہٕ ہٲوٕن وَتھ تِمن، اور تَمہِ پتہٕ اُمتس تہِ ہٲوٕن وَتھ پتہٕ تَمہِ ذٔریعہٕ۔ اوٚتام وُچھ اَسہِ پتھ کُن یہِ۔ تہٕ اَمہِ پتہٕ اللہ تعالیٰ فرمان برونٛہہ کُن، اللہ تعالیٰ فرمان، ووجدک عائلا فاغنیٰ۔ بیٚیہِ پٲینو تُہۍ تٔمۍ، یعنی اللہ تعالیٰ ہن پٲینو تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم عائلًا۔ عائل گوٚو یُس تنگ دست آسہِ، ییٚمِس زن بوج زیادٕ آسہِ، یعنی پننہِ استطاعت کھۄتہٕ زیادٕ۔ تہٕ تَوَے وٕچھان چھِ أسۍ چھِ وَنان کُنہِ ساتہٕ کٲنٛسہِ، یَس چھِ عیال بار۔ مُراد کیٛاہ چھِ؟ یعنی أمِس چھِ عیال واریاہ، بوج چھُس واریاہ۔ تہٕ ییٚتٮ۪ن چھِ اللہ تعالیٰ وَنان رسول اللہ صلی اللہ علیہ وسلمس، "وَوَجَدَكَ عَائِلًا فَأَغْنَىٰ"، بیٚیہِ پٲینو تُہۍ تٔمۍ، تٔمۍ پٲینو تُہۍ تنگ دست، یعنی تُہُنٛد اَتھٕ اوس تنگ، مالدار ٲسِو نہٕ تُہۍ کینٛہہ، فَأَغْنَىٰ، پَتہٕ تٔمۍ کٔرنو تُہۍ غنی۔ تہٕ دۄنوَے اعتبار کٔرۍ اللہ تعالیٰ ہن غنی رسول اللہ صلی اللہ علیہ وسلم۔ سُہ گوٚو واقعی یُس یہِ یِتھ پٲٹھۍ رسول اللہ صٲب فرمو کہِ "لَيْسَ الْغِنَىٰ عَنْ كَثْرَةِ الْعَرَضِ"، تہٕ یُس زَن یہِ مالدٲری چھِ، یہِ چھِنہٕ اصلی اِنسانَس آسہِ واقعی دُنیٲوی ساز سامان واریاہ، تہٕ یعنی اِنسانَس آسہِ مال متاع واریاہ، تہٕ دُنیٲوی سامان آسٮ۪س واریاہ۔ فرمووُکھ بلکہِ "وَلَٰكِنَّ الْغِنَىٰ غِنَى النَّفْسِ"، لیکن یُس زَن مالدٲری چھِ، سُہ چھِ اصلی نفسٕچ مالدٲری۔ یعنی اِنسانَس گژھِ آسُن نفس مالدار۔ تہِ گوٚو مُراد کہِ اِنسان گژھِ آسُن پانَس یَڈٕ آمٕژ۔ تہٕ ییٚتٮ۪ن وَنُن چھُ غرض یہِ چیٖز کہِ ییٚتٮ۪ن چھُ اللہ تعالیٰ رسول اللہ صلی اللہ علیہ وسلمس وَنان، "وَوَجَدَكَ عَائِلًا فَأَغْنَىٰ"، بیٚیہِ پٲینو تُہۍ تٔمۍ، یعنی اللہ تعالیٰ ہن، یا رسول اللہ صلی اللہ علیہ وسلم، تنگ دست، تہٕ اَتھٕ اوسوٕ تۄہہِ تنگ، فَأَغْنَىٰ، پَس تٔمۍ کٔرنو تُہۍ غنی۔ تہٕ یُس یہِ غنی، یعنی وٕچھان چھِ کہِ اَمہِ خٲطرٕ کوٚر اللہ تعالیٰ ہن سٮ۪ٹھاہ، یعنی یِمَن یِتھ پٲٹھۍ کہِ أسۍ چھِ وٕچھان کہِ رسول اللہ صلی اللہ علیہ وسلم، تہٕ تِم ٲسۍ نہٕ یِتھ پٲٹھۍ، تِم ٲسۍ بَڑٕ بہادُر، محنت کش، واریاہ زیادٕ، یعنی محنت کرن وٲلۍ۔ أسۍ چھِ وٕچھان کہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، أسۍ چھِ وٕچھان کِتھ پٲٹھۍ کوٚر اللہ تعالیٰ ہن تِمن، یعنی فراہم پتہٕ مالدٲری۔ تَتھ چھِ مگر یہِ تہِ وٕچھنہٕ یِوان کہِ رسول اللہ صلی اللہ علیہ وسلم، تِمو کٔر محنت تہِ واریاہ۔ أسۍ چھِ وٕچھان بُخارِس اندر چھِ 2262 نمبر حدیث، بُخارِس اندر چھِ 2262 نمبر حدیث، یَتھ منٛز أسۍ وٕچھان چھِ، اَمہِ سۭتۍ چھِ تران اَسہِ فِکرِ، یُس یہِ بُخارِس منٛز حدیث چھُ، اَمہِ سۭتۍ تران فِکرِ کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ محنت کش، تِم ٲسۍ محنت کران واریاہ، کٲم کران، کسب۔ أسۍ چھِ وٕچھان اَتٮ۪ن کہِ یہِ چھِ عن ابی ہریرہ، یہِ چھِ بُخارِس اندر چھِ 2262 نمبر حدیث۔ یہِ چھِ عن ابی ہریرہ، یہِ چھُ ابو ہریرہ رضی اللہ عنہ روایت کران، عن النبی صلی اللہ علیہ وسلم قال، تہٕ دپان رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "ما بعث اللہ نبیا الا رعى الغنم"۔ دپان رسول اللہ صلی اللہ علیہ وسلم فرمو، سوٗز نہٕ اللہ تعالیٰ ہن، کوٚر نہٕ مبعوث اللہ تعالیٰ ہن کانٛہہ نبی، مگر رعى الغنم، سُہ اوس رچھان تیٖر، یعنی تیٖر کھیوٚل، کٹھ وٹھ یِم ٲسۍ رچھان۔ گوٚو اَتہِ تران فِکرِ، یُس تہِ کانٛہہ نبی اوس، تٔمۍ چھِ تیٖر رٔچھمٕتۍ۔ تہٕ چوٗنٛکہِ فقال اصحابہ، پس دپان یِم زن رسول اللہ سٕنٛدۍ صحابہ ٲسۍ، تِمو کوٚر عرض، "وانت"، بیٚیہِ تُہۍ تہِ حض یا رسول اللہ صلی اللہ علیہ وسلم، یعنی تۄہہِ تہِ چھُوا رٔچھمٕتۍ یِم تیٖر، غنم چھُو تۄہہِ، کھیوٚل چھُو تۄہہِ رٔچھمُت؟ فقال، پس رسول اللہ صلی اللہ علیہ وسلم فرموو، "نعم، آ، مےٚ چھِ رٔچھمٕتۍ۔ كنت ارعاها على قراريط لاهل مكة"۔ دپان رسول اللہ صلی اللہ علیہ وسلم فرموو، بہٕ ہسا اوسُس یِمن گاسہٕ واسہٕ کھیٛاناوان، یعنی رچھان اوسُس کٕمن تیٖر کھِلِس، تہٕ على قراريط، یعنی قیراط، قیراط گوٚو کینٛہہ، یعنی مال، دینارُک کینٛہہ حصہٕ۔ تہٕ بہٕ ہسا اوسُس ییٖتِس قۭمتَس پٮ۪ٹھ تہٕ مکہٕ کٮ۪ن، لِأہلِ مکہ، مکہٕ کٮ۪ن لُکن خٲطرٕ رچھان یِم۔ گوٚو اَتہِ تران فِکرِ کہِ رسول اللہ صلی اللہ علیہ وسلم تہِ ٲسۍ رچھان یِم تیٖر ویٖر، اَتھ ٲسۍ تِم کینٛہہ مال اَمہِ ذٔریعہٕ حٲصِل کران۔ تی آو اَتٮ۪ن، تہٕ بہٕ ہسا اوسُس یِم، یعنی یِم کھیوٚل رچھان، علی قراریط، یعنی قیراط، یعنی مال کماونہٕ خٲطرٕ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم کھیوٚل تیٖر رچھان۔ وَنُن چھُ کہِ یہِ چیٖز کہِ یعنی رسول اللہ صلی اللہ علیہ وسلم ٲسۍ محنت کران، پننیو اَتھو کھٮ۪وان، کمٲے کران، یِتھ پٲٹھۍ دیُت اللہ تعالیٰ ہن تِمن پتہٕ مال تہِ۔ أسۍ چھِ وٕچھان، یُس زَن یہِ اکثر وٕچھان چھِ، یُس یہِ کہِ انبیاء علیہم السلام، یِمو ہسا رٔچھمُت چھُ، یعنی کیٛاہ ساروی یِمو انبیاء علیہم السلام، یِمو چھِ رٔچھمُت یِم تیٖر ویٖر کھیوٚل۔ اَتھ چھِ پَنٕنۍ فوٲیِد، یعنی حکمت یِوان سمجھ کہِ ہر أکۍ پیغمبرن یُس رٔچھمٕتۍ چھِ، اَتھ چھِ فٲیدٕ واریاہ یُس یہِ تیٖر رچھان چھِ۔ تَتھ چھِ وجہ، ییٚلہِ أسۍ وٕچھان چھِ کہِ تیٖر رچھنَس منٛز چھِ اِنسانَس صبر تہِ بڑان واریاہ، کیٛازِ أمِس چھُ صُبحَنَس یِم تیٖر کھیوٚل نیُن، کھیٛاناوٕنۍ گاسہٕ، بِہُن یِمَن سۭتۍ، پَتہٕ چھِس یِم اورٕ یورٕ ژَلان ہُپٲرۍ یَپٲرۍ، مگر یہِ چھُ بَڑٕ صبر کٔرِتھ شام تام پَتہٕ کھیٛاناوان یِمَن گاسہٕ واسہٕ۔ یِتھ پٲٹھۍ چھُ أمِس نفرَس صبر واریاہ آسان، یُس یہِ تیٖر رچھان چھُ، کیٛازِ أمِس چھِ یِم بَڑٕ گیوٗر تُلان، اورٕ یورٕ چھِس ژَلان، مگر یہِ چھُ یِمَن جمع کران، أمِس چھُ صبر بَڑان۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ چیٖز تہِ اہم، سُہ گوٚو یہِ کہِ تواضع، انکسٲری تہِ چھِ گژھان أمِس، کیٛازِ یہِ چھِ تیٖر رَچھان آسان، تہٕ پَتہٕ اَمہِ تیٖر رَچھنہٕ سۭتۍ لُکھ وَنان، دَپان، "ہے، یہِ چھِ تیٖر رَچھان"، یعنی أمِس چھِ، أمِس شخصَس انکسٲری یِوان، واریاہ نرمی یِوان۔ یِتھَے پٲٹھۍ یُس یہِ تیٖر رٲچھ آسان چھِ، أمِس چھِ آسان الشجاعہ، أمِس چھِ بہادُری تہِ آسان۔ کیٛازِ؟ تَتھ چھِ وجہ، أمِس چھِ وحشی جانور، باقٕے چیٖز یِوان، دٔرِنٛدٕ جانور یِوان، تِمَن سۭتۍ چھُس مُقابلہٕ پٮ۪وان کَرُن، یہِ گژھِ بہادُر اِنسان آسُن۔ گوٚو، بہادُری تہِ چھِ آسان أمِس اَندَر۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ چیٖز، سُہ گوٚو کہِ أمِس چھِ یِم جانور بَجے بٮ۪مار پٮ۪وان، ہُہ گژھان گَرا تِمَن علاج کَران کیٛاہ تام، أمِس چھِ رحمتُک سِلسِلہٕ، یعنی رحم أمِس اِنسانَس پٲدٕ گژھان، یُس یہِ تیٖر رَچھان چھِ۔ یا أمِس تَران فِکرِ جانوَرَن سۭتۍ، یعنی أمِس گوٚو بٮ۪مار، أمِس تُلان اَٹَس، أمِس کَران باقٕے چیٖز، یعنی أمِس علاج کَران۔ ییٚلہِ جانوَرَس سۭتۍ یہِ یُتھ حال کَرِ تہٕ اِنسانَس سۭتۍ کَرِ اَمہِ کھۄتہٕ زیادٕ۔ یِتھَے پٲٹھۍ چھِ یہِ تہِ کہِ اَتھ منٛز چھِ یہِ تہِ کہِ اِنسانَس واقعی عٲرَق چھُ وَسان، اِنسانَس یُس یہِ، یعنی عٲرَق نیٖرِتھ چھِ اِنسانَس، عٲرَق ؤسِتھ چھِ اِنسان کَماوان کینٛہہ مال اَمہِ ذٔریعہٕ۔ تہٕ یہِ تہِ چھِ واریاہ، یعنی حلال کَمٲے کَرٕنۍ، محنت کَرٕنۍ، تہٕ اَمہِ سۭتۍ چھِ یہِ چیٖز تہِ۔ اَتھ چھِ واریاہ پَنٕنۍ فوٲیِد، یعنی وَنُن چھُ غرض کہِ پرٛٮ۪تھ کٲنٛسہِ نبیَن چھِ یہِ چیٖز کوٚرمُت۔ گوٚو، اَمہِ ذٔریعہٕ اللہ تعالیٰ، یہِ تہِ اوس اَکھ، یعنی سُہ اَکھ طریٖقہٕ، ییٚمہِ ذٔریعہٕ رسول اللہ صلی اللہ علیہ وسلم مال ٲسۍ حٲصِل کَران۔ تہٕ أسۍ چھِ وٕچھان بیٛاکھ چیٖز تہِ، أسۍ چھِ وٕچھان ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، أسۍ چھِ وٕچھان بُخارِس اندر تہِ 2072 نمبر حدیث۔ بُخارِس اندر 2072 نمبر حدیث۔ تَتھ منٛز چھِ وٕچھان أسۍ تَتٮ۪ن، یہِ چھُ اَتٮ۪ن وٕچھان، یہِ چھُ مقدام رضی اللہ عنہ روایت کران، عن رسول اللہ صلی اللہ علیہ وسلم قال، دپان رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "ما اکل احد طعاما قط خیرا من ان یاکل من عمل یدہ"۔ کٲنٛسہِ أکۍ کھیوٚو نہٕ کانٛہہ کھٮ۪ن زانٛہہ تہِ یُس بہتریٖن آسہِ ہے اَمہِ کھۄتہٕ کہِ کھیٚیہِ سُہ پننہِ اَتھٕ چہِ کمایہِ پٮ۪ٹھ۔ گوٚو، اَتٮ۪ن تہِ چھِ تران فِکرِ کہِ اَتھٕچ کمٲے گژھِ اِنسان کَرُن۔ اَتھٕچ کمٲے مُراد چھِ کہِ اِنسان کمایہِ پانہٕ، اِنسان کَرِ پانہٕ محنت۔ اور سۭتی فرمووُکھ، "وَإِنَّ نَبِيَّ اللَّهِ دَاوُودَ عَلَيْهِ السَّلَامُ"، بیٚیہِ اللہ تعالیٰ سُنٛد نبی داوٗد علیہ السلام یُس اوس، "كَانَ يَأْكُلُ مِنْ عَمَلِ يَدِهِ"، سُہ اوس کھٮ۪وان تہٕ پننہِ اَتھٕ چہِ کامہِ سۭتۍ، یعنی سُہ اوس اَتھٕ عمل، اَتھٕ سۭتۍ کٲم کران۔ گوٚو، وَنُن چھُ غرض یہِ چیٖز کہِ داوٗد علیہ السلام، سُہ اوس کران یہِ کھارٕ کٲم، زِرا، ہُم، یِم چیٖز بناوان، تہٕ وَنُن چھُ کہِ سُہ تہِ اوس، یعنی، محنت کران۔ یِتھَے پٲٹھۍ وٕچھان چھِ أسۍ، اَتھ مُتعلِق وٕچھان چھِ أسۍ، ییٚمہِ ساتہٕ أسۍ مُسلِمُک حدیٖث وٕچھان چھِ، مُسلِمَس اندر چھِ 2379 نمبر حدیٖث، مُسلِمَس اندر چھِ 2379 نمبر حدیٖث۔ تَتٮ۪ن چھِ وٕچھان أسۍ تَتھ منٛز، تَتہِ چھُ آمُت یہِ، عن ابی ہریرہ، یہِ چھُ ابو ہریرہ رضی اللہ عنہ روایت کران، ان رسول اللہ صلی اللہ علیہ وسلم قال، دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو، کان زکریا نجارا، دَپان زکریا علیہ السلام یُس پیغمبر اوس، یہِ ہسا اوس چھان۔ گوٚو وَنُن چھُ کہِ کٲرۍگر اوس۔ تہٕ ییٚتٮ۪ن یُس یہِ أسۍ وٕچھان چھِ کہِ اللہ تعالیٰ ہن ووٚن رسول اللہ صلی اللہ علیہ وسلمس، "ووجدک عائلا فاغنی"، بیٚیہِ پٲونو تُہۍ تٔمۍ، یعنی اللہ تعالیٰ ہن، تٔمۍ پٲونو تُہۍ کیٛاہ؟ تنگ دست۔ اَتھ اوسوٕ تۄہہِ تنگ، فاغنی، پس تٔمۍ کٔرنو تُہۍ غنی، تٔمۍ بنٲونو تُہۍ مالدار۔ مگر اَتٮ۪ن چھِ بیٛاکھ اکھ کتھ تہِ تران فِکرِ، سُہ گوٚو یہِ کہِ واقعی اگر اکھ مُسلمان چھِ، تہٕ أمِس پزِ محنت مشقت کرٕنۍ، پنٕنۍ یُس زن یہِ کسب، کمٲے، حلال کمٲے، أمِس یہِ رزق چھِ، کیٛازِ تَتھ چھُ وجہ کہِ اِنسان یُس زن چھُ، أمِس چھُ اللہ تعالیٰ ہن تھوٚومُت یہِ چیٖز کہِ أمِس چھِ معاش ضروٗرت۔ تہٕ اَمہِ معاش خٲطرٕ گژھِ اِنسان تگدو کرُن۔ گرِ بِہِتھ چھُنہٕ، یعنی اِنسان گرِ بِہِتھ بیٚہہِ، یہِ گژھِ، اگر اِنسان سَنو، مُسلمان گژھِ نہٕ سُست آسُن کینٛہہ اَمہِ اعتبار۔ اَتھ کیٛاہ چھُ، یعنی اَتھ کیٛاہ حرج چھُ اِنسان کرِ محنت؟ تَوَے چھِ وٕنکیٚنَس مُسلمان اکثر وٕچھان کہِ معاش کہِ، یعنی اَتھ معاملَس منٛز چھِ واریاہ لوٗکھ پریشان، واریاہ جوان پریشان۔ مگر کَتھ چھِ یہِ، اللہ تعالیٰ ہَس گژھِ سٮ۪ٹھاہ دُعا کَرُن کہِ اللہ تعالیٰ گژھِ نہٕ اِنسانَس تیُتھ مُفلِس تھاوُن کینٛہہ، ییٚمہِ سۭتۍ یہِ بَڑٕ اَتھٕ داروُن روزِ، مُشکِلَس منٛز پیٚیہِ۔ مگر اَمہِ خٲطرٕ چھُ ضروٗر کہِ اللہ تعالیٰ ہَن چھُ اَکھ طریٖقہٕ تھوٚومُت، سُنت اَکھ چھِ یہِ کہِ اِنسان گژھِ محنت مشقت کَرُن، پَتہٕ سوزَن وول چھُ اللہ تعالیٰ، غنی بناوَن وول چھُ اللہ تعالیٰ۔ تہٕ ییٚتٮ۪ن وٕچھان چھِ کہِ رسول اللہ صلی اللہ علیہ وسلم، تہٕ چوٗنٛکہِ تِمو تہِ کٔر محنت اور محنتہٕ سۭتۍ اللہ تعالیٰ ہن بخُش تِمن غنا۔ مگر اَمہِ پتہٕ تہِ محنت کھسہِ تیٚلے رَتھِ، ییٚلہِ اللہ تعالیٰ بنایہِ اِنسانس غنی، اللہ تعالیٰ دی مال۔ ییٚتٮ۪ن وٕچھان چھِ یہِ کَتھ۔ بیٛاکھ چیٖز چھِ یہِ تہِ کہِ رسول اللہ صلی اللہ علیہ وسلم تِم ٲسۍ کران، یعنی تجارت ٲسۍ تِم کران، تِم ٲسۍ محنت مشقت کران، یہِ تیٖر کھِلۍ ٲسۍ پالان، اَتھ اوس یِمن کینٛہہ معاوضہٕ میلان، تہٕ اللہ تعالیٰ ہن دیُت اَمہِ ذٔریعہٕ یِمن یہِ مال۔ بیٚیہِ چھِ بیٛاکھ چیٖز تہِ، چوٗنٛکہِ یہِ چھِ وٕچھان کہِ یِتھ پٲٹھۍ، یعنی وٕچھان چھِ سیٖرتہٕ چٮ۪ن کِتابن منٛز یہِ کَتھ آمٕژ کہِ ییٚمہِ ساتہٕ زَن رسول اللہ صلی اللہ علیہ وسلم، تہٕ ییٚمہِ ساتہٕ تِمو خدیجہ رضی اللہ عنہا تٔمِس سۭتۍ نکاح کوٚر، چوٗنٛکہِ خدیجہ رضی اللہ عنہا ٲس تِم مالدار، تہٕ اَمہِ ذٔریعہٕ تہِ گوٚو رسول اللہ صلی اللہ علیہ وسلم سٮ۪ٹھاہ، یعنی یِمن یُس یہِ غنا چھِ، یہِ گوٚو یِمن حٲصِل تَمہِ ذٔریعہٕ تہِ۔ وَنُن چھُ بہرحال کہِ اللہ تعالیٰ سٕنٛدۍ احسان ٲسۍ رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ سٮ۪ٹھاہ، کہِ تِم، تی چھُ اللہ تعالیٰ ییٚتٮ۪ن وَنان کہِ تُہۍ پٲنو تٔمۍ، یعنی اللہ تعالیٰ ہن پٲنو تُہۍ، تٔمۍ پٲنو تُہۍ تنگ دست، پس تٔمۍ بنٲونو تُہۍ غنی۔ یہِ چھُ وٕچھان أسۍ اَتٮ۪ن یہِ کَتھ۔ اَمہِ پتہٕ وٕچھان چھِ کہِ اَتٮ۪ن ییٚلہِ یہِ چیٖز چھُ کہِ اللہ تعالیٰ ہن ییٚلہِ یہِ کَتھ ووٚن، وٕچھِو تُہۍ، اَتہِ ووٚن اللہ تعالیٰ ہن یہِ کَتھ کہِ اَکھ ووٚنُن کہِ تُہۍ پٲنو تٔمۍ یتیٖم، پس دیُتنو ٹھِکان۔ بیٚیہِ ووٚنُن بیٛاکھ کَتھ کہِ تُہۍ پٲنو تٔمۍ، تۄہہِ اوسوٕ نہٕ کانٛہہ وَتھٕے پَے، تہٕ پَس تٔمۍ کوٚرنو تۄہہِ ہدایت۔ گٔے زٕ۔ تَمہِ پَتہٕ ترٛیٚیِم کَتھ ؤنۍ اللہ تعالیٰ ہن، تہٕ تُہۍ پٲنو تٔمۍ تنگ دست، پَس بَنٲونو غنی۔ گٔے ترٛےٚ چیٖز۔ اس لیے اَمیُک تقاضہٕ کیٛاہ چھُ؟ اگر یعنی اللہ تعالیٰ ہن رسول اللہ صلی اللہ علیہ وسلم یتیٖم کہِ حالتس منٛز پٲے، یعنی تِم ٲسۍ یتیٖم، تیٚلہِ چھُ ضروٗر کہِ رسول اللہ صلی اللہ علیہ وسلمو یتیٖم آسنہٕ باوجوٗد کۭتیٛاہ احسانات کٔرۍ تِمن اللہ تعالیٰ ہن۔ اتٮ۪ن چھُ پتہٕ اللہ تعالیٰ ونان، تیٚلہِ کیٛاہ گژھِ گژھُن؟ اللہ تعالیٰ فرمان، "فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ"۔ پس یوٚتام تعلق چھُ یتیٖم سُنٛد، پس قہر کٔرۍزٮ۪س نہٕ کینٛہہ، یعنی سختی کٔرۍزٮ۪س نہٕ کینٛہہ۔ گوٚو، اتٮ۪ن وٕچھان چھِ أسۍ کہِ رسول اللہ صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ یہِ حُکم دِوان، دَپان چھُس، پس یتیٖم سُنٛد یوٚتام تعلق چھُے، تہٕ پس تٔمِس کٔرۍزِ نہٕ قہر کینٛہہ، یعنی سختی کٔرۍزِ نہٕ یتیٖمس کینٛہہ۔ کیٛازِ؟ تَتھ چھُ وجہ، ییٚلہِ رسول صلی اللہ علیہ وسلمس اللہ تعالیٰ ہن ییٖتیٛاہ احسان کٔرۍ، تِم ٲسۍ یتیٖم۔ یِتھَے پٲٹھۍ چھُ، اگر کانٛہہ یتیٖم وٕچھِ، اَمہِ احسانُک چھُ تیٚلہِ یہِ چیٖز بنان یورٕ کہِ اِنسان کَرِ نہٕ کٲنٛسہِ یتیٖمس پٮ۪ٹھ سختی کینٛہہ۔ یِتھَے پٲٹھۍ چھِ اَتٮ۪ن، چوٗنٛکہِ رسول صلی اللہ علیہ وسلم، تِمن دیُت اللہ تعالیٰ ہن مال، تہٕ دیُتنکھ مال غنی کٔرِن۔ تَتھ ووٚننکھ اللہ تعالیٰ ہن، "وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ"۔ بیٚیہِ یوٚتام تعلق چھُ منٛگن وٲلۍ سُنٛد، سوال کرن وٲلۍ سُنٛد، "فَلَا تَنْهَرْ"، پس دَکہٕ دیٖزٮ۪س نہٕ کینٛہہ۔ گوٚو، اَتٮ۪ن وٕچھان چھِ دۄنوَے چیٖز۔ چوٗنٛکہِ اللہ تعالیٰ ہن یِم زٕ احسان، ترٛیٚیو احسانو منٛز زٕ احسان کٔرۍ، اکھ گوٚو یِہوٚے کہِ یتیٖم پٲنۍ تہٕ مگر دیُتنکھ ٹھِکان، یِتھَے پٲٹھۍ تنگ دست ٲسۍ، دیُتنکھ مال، کٔرِن غنی۔ وۄنۍ چھُ تیٚلہِ تقاضہٕ اَمیُک یہِ کہِ یُس یتیٖم آسہِ، أمِس گژھِ نہٕ دَکہٕ یُن دِنہٕ کینٛہہ، سختی گژھِ نہٕ أمِس سۭتۍ یِنۍ کرنہٕ کینٛہہ۔ تی ووٚن اللہ تعالیٰ ہن، "فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ"۔ پس یوٚتام تعلق چھُ یتیٖم سُنٛد، پس تٔمِس پٮ۪ٹھ کٔرۍزیو نہٕ قہر کینٛہہ، سختی کینٛہہ۔ گوٚو، یہِ چھُ وٕچھُن، حالانکہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یتیٖمن سٮ۪ٹھاہ واتان۔ تِمن اوس پتہ کہِ پانہٕ تہِ ٲسۍ تِم یتیٖم، تہٕ تِمن اوس یاد یہِ۔ یِتھَے پٲٹھۍ چھِ اِنسانس تہِ وٕچھان کہِ یُس یتیٖم چھِ، أمِس سُنٛد پالُن، أمِس خیال تھاوُن، اَتھ چھِ سٮ۪ٹھاہ فضیٖلت۔ یِتھ پٲٹھۍ أسۍ پَتھ کُن واریاہ احادیٖث وٕچھ کہِ یتیٖم پالنَس منٛز کوٗتاہ فٲیدٕ چھِ، بلکہِ سُہ اہم حدیٖث یُس اَسہِ وٕچھ کہِ رسول اللہ صلی اللہ علیہ وسلم یُس فرمو، بہٕ تہٕ بیٚیہِ یُس زَن کافل الیتیٖم، یتیٖم سُنٛد کفالت کرن وول آسہِ، أسۍ ہسا آسو جنتس منٛز یِتھ پٲٹھۍ، یعنی اونٛگجن دۄن ہُنٛد کوٚرُکھ اِشارٕ، مُراد چھِ قریب قریب آسو أسۍ جنتس منٛز۔ گوٚو، یہِ کوٗتاہ، اَمہِ کھۄتہٕ کۭژاہ بٔڑ فضیٖلت آسہِ کہِ رسول اللہ سُنٛد قُرب، نزدیٖکی ٲخرتس منٛز میلٕنۍ کٲنٛسہِ مُسلمانس، اَمہِ سببہٕ تِکیٛازِ أمۍ آسہِ یتیٖمس کفالت کٔرمٕژ۔ گوٚو، ییٚتٮ۪ن وٕچھان چھِ کہِ کیٛازِ یتیٖم أمِس چھِ آسان، یتیٖم گوٚو سُہ، ییٚمِس بچس نابالغ ہٕنٛدسٕے حالتس منٛز پننِس مٲلۍ سُنٛد سایہِ وۄتھِ۔ گوٚو، اگر أمِس مٲلۍ سُنٛد سایہِ ووٚتھ، یعنی مٲلِس گٔیَس وفات، ہورٕ اوس یہِ نابالغ، تٔمِس چھِ وَنان یتیٖم۔ کیٛازِکہِ یتیٖمی چھَنہٕ آسان پَتہٕ بالغ گژھنہٕ پَتہٕ کینٛہہ۔ بالغ گژھنہٕ پَتہٕ یی نہٕ وَننہٕ کہِ یہِ شخص چھُ یتیٖم۔ تہٕ مگر أسۍ چھِ وٕچھان کہِ ییٚتٮ۪ن اللہ تعالیٰ وَنان چھِ، "فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ"، پَس یوٚتام تعلق چھُ یتیٖم سُنٛد، پَس قہر کٔرۍزٮ۪س نہٕ کینٛہہ، یا رسول اللہ صلی اللہ علیہ وسلم، سختی کٔرۍزٮ۪س نہٕ کینٛہہ۔ گوٚو، اگرچہِ رسول اللہ صلی اللہ علیہ وسلم یہِ وننہٕ چھِ یِوان، مگر یہِ چھِ تعلیٖم اَسہِ۔ سُہ گوٚو یہِ کَتھ کہِ اَسہِ تہِ پَزِ وٕچھُن، اگر کانٛہہ کمزور سوسایٹی منٛز چھِ، کانٛہہ مُفلِس چھِ، مِسکیٖن چھُ، یتیٖم چھُ، اَسہِ پَزِ سٮ۪ٹھاہ یہِ خیال تھاوُن کہِ أمِس سۭتۍ گژھِ نہٕ کُنہِ قٕسمٕچ سختی گژھٕنۍ کینٛہہ۔ کیٛازِکہِ اَسہِ چھِ أمِس سۭتۍ نرمی کَرٕنۍ، اَسہِ چھِ أمِس یتیٖمَس خیال تھاوُن۔ وۄنۍ اگر اَکھ اِنسان دوٚپنَس تَسٕنٛدِ کَتھِ، اَتھ چھِ وَنان، اگر اِنسان کٲنٛسہِ اِنسانَس نفع تہِ ہیوٚک نہٕ واتنٲیِتھ کینٛہہ، مگر کم سے کم نۄقصان تہِ دِیَس نہٕ کینٛہہ۔ یِتھَے پٲٹھۍ، یعنی اگر کٲنٛسہِ یتیٖمَس اِنسان ہیوٚک نہٕ زیادٕ کینٛہہ کٔرِتھ کینٛہہ، مگر نۄقصان تہِ کیٛازِ دِیَس، سختی تہِ کیٛازِ کَرٮ۪س؟ تِکیٛازِ یہِ چھُ آسان یہِ یتیٖم اَمیُک مُستحق کہِ أمِس سۭتۍ یی نرمی کرنہٕ، نہ کہِ سختی۔ گوٚو، ییٚتٮ۪ن ووٚن اللہ تعالیٰ ہَن یہِ، "فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ"، پَس یوٚتام تعلق چھُ یتیٖم سُنٛد، پَس قہر کٔرۍزٮ۪س نہٕ کینٛہہ، سختی کٔرۍزٮ۪س نہٕ کینٛہہ۔ اَمہِ پَتہٕ، چوٗنٛکہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تنگ دست، گوٚو، اَتٮ۪ن ووٚن وۄنۍ اللہ تعالیٰ ہَن، وۄنۍ اگر کانٛہہ تنگ دست، یعنی سوال کرن وول کانٛہہ آسہِ، تَتھ ووٚن اللہ تعالیٰ ہَن، "وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ"۔ بیٚیہِ یوٚتام تعلق چھُ سائلہٕ سُنٛد، سائل گوٚو منٛگن وول، یعنی ییٚمِس کینٛہہ حاجت آسان چھِ، یوٚتام أمۍ سُنٛد سائلہٕ سُنٛد تعلق چھُ، منٛگن وٲلۍ سُنٛد تعلق چھُ، تیٚلہِ فلا تنہر، پس دکہٕ دیٖزِس نہٕ کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم۔ دکہٕ دیُن کیٛاہ مُراد چھُ؟ دکہٕ دیُن مُراد چھُ، اگر کانٛہہ سائل واقعی کینٛہہ منٛگان چھُ اورٕ، حاجت چھُس، مُشکِل چھُس، أمِس گژھِ نہٕ دکہٕ یُن دِنہٕ کینٛہہ۔ یُس یہِ فلا تنہر چھِ، یہِ چھُ وٕچھان، نہر چھِ اتھ منٛز لفظ۔ یُس یہِ نہر آسان چھِ، نہرِ کیٛازِ چھِ نہر ونان؟ تہٕ تِکیٛازِ چھِنہ انہار ونان أسۍ تَمیُک جمع، یعنی قرآنس اندر، تجری من تحتها الانہار، یعنی اتھ جنتس بۄنۍ کِنۍ آسان نہر وسان۔ یُس یہِ نہر چھِ، اتھ چھِ نہر اَمے موٗجوٗب ونان، تِکیٛازِ یہِ نہر گوٚو اصلی دکہٕ دیُن۔ چوٗنٛکہِ یُس یہِ نہر، ندی آب وسان چھِ، یہِ کینال وسان چھِ، اَمیُک آب چھُ آسان اَمہِ کٮ۪ن سایڈن اتھ میٚژِ ویٚژِ دکہٕ دِوان آسان۔ اتھ توے نہر ونان۔ ییٚتٮ۪ن تہِ وٕچھان چھِ، ییٚتٮ۪ن چھِ توے اتھ کٲشِر پٲٹھۍ ترجمہٕ کران کہِ اللہ تعالیٰ چھُ ونان، "وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ"، بیٚیہِ یوٚتُن تعلق چھُ یہِ منٛگن وٲلۍ سُنٛد، پس دیٖزٮ۪س نہٕ دکہٕ کینٛہہ۔ دکہٕ دیُن چھُ تران فِکرِ، دکہٕ دیُن کیٛاہ گوٚو؟ یعنی اگر انسانس استطاعت آسہِ، یُس یہِ سائل آو، یُس یہِ منٛگان چھُ، محتاج چھُ، اگر واقعی یہِ محتاج چھُ، انسانس پزِ أمِس کینٛہہ نتہٕ کینٛہہ مدد کرُن۔ اگر أمِس کینٛہہ ضروٗرت چھِ، انسان کرِ أمِس مدد۔ اگر وۄنۍ تہِ تہِ آسہِ نہٕ کینٛہہ، کُنہِ ساتہٕ چھُ مُمکِن کہِ کانٛہہ سائل چھُ اورٕ منٛگان کانٛہہ چیٖز، کانٛہہ حاجت چھُس، انسانس آسہِ نہٕ بعضے استطاعت کرنٕچ کینٛہہ، أمِس کینٛہہ دِنٕچ استطاعت کینٛہہ، مگر توتہِ گژھِ انسان بہتریٖن طریٖقس پٮ۪ٹھ أمِس واپس کرُن۔ یعنی أمِس سۭتۍ گژھِ نہٕ یہِ کرُن تیُتھ کانٛہہ چیٖز کینٛہہ، ییٚمہِ سۭتۍ واقعی باسہِ کہِ أمۍ دیُت مےٚ دکہٕ أمۍ انسانن، یعنی أمۍ کوٚڑنَس بہٕ کوٚپٲٹھۍ۔ تہِ گژھِ نہٕ گژھُن کینٛہہ، بلکہِ طریٖقہٕ سان وَنہِ اِنسان۔ مطلب، یِتھ پٲٹھۍ کُنہِ ساتہٕ یِوان چھِ کانٛہہ سائل، کینٛہہ دَپان چھِ، پَتہٕ چھِ آسان اِنسانَس یہِ طاقت کینٛہہ، پَتہٕ چھِ أمِس وَنان، "گژھ، اللہ تعالیٰ کٔرِنَے مدد، پَرواے چھُنہٕ کینٛہہ، مےٚ نِش چھُنہٕ کینٛہہ، اللہ تعالیٰ کٔری مدد۔" یعنی أمِس گژھِ جان کینٛہہ، یعنی وَنُن۔ نَتہٕ چھِ یعنی کینٛہہ لوٗکھ بعضے، تِم چھِ کانٛہہ سائل آسان، محتاج یِوان کُنہِ رنٛگُک، تِم چھِ أمِس بُتھ زٕلان، سُہ تہِ گوٚو دَکَے دیُن۔ یا یِتھَے پٲٹھۍ روب کران، "ہے، نیر ژٕ کوٚت آکھ یَپٲرۍ؟" تہٕ سُہ تہِ چھُ دَکَے دیُن آسان۔ یعنی، یا یِتھَے پٲٹھۍ کہِ اِنسانَس آسہِ وُسعت، اِنسان ہیٚکہِ أمِس سائلَس مدد کٔرِتھ، مگر توتہِ دِیَس نہٕ کینٛہہ، سُہ تہِ گوٚو دَکَے دیُن۔ گوٚو، اَتہِ چھِ تَران فِکرِ کہِ واقعی، تہٕ یعنی، اگر اللہ تعالیٰ ہَن اَسہِ یوٗت سوٗزمُت چھُ، تہٕ مگر اَمیُک مطلب چھُ یِہوٚے کہِ اَسہِ گژھِ تَرُن فِکرِ واقعی، اگر کانٛہہ محتاج چھُ، أمِس چھِ کینٛہہ نَتہٕ کینٛہہ تیٚلہِ ضروٗری ہمدردی کَرٕنۍ۔ گوٚو، ییٚتٮ۪ن چھُ رسول اللہ صلی اللہ علیہ وسلم ہُمن دۄن احسانن پتہٕ ونان، اللہ تعالیٰ دپان چھُس، یوٚتام وۄنۍ تعلق چھُ یتیٖم سُنٛد، پس قہر کٔرۍزٮ۪س نہٕ کینٛہہ، بیٚیہِ یوٚتام تعلق چھُ سائل سُنٛد، یعنی کانٛہہ محتاج منٛگن وول یی، فلا تنہر، پس دکہٕ دیٖزٮ۪س نہٕ کینٛہہ۔ گوٚو، توے چھِ، یعنی، اَمہِ چیٖزُک چھُ واریاہ خیال تھاوُن اَسہِ، کیٛازِ کہِ وٕنکیٚنَس چھُ وٕچھنہٕ یِوان کہِ وٕنکیٚنَس چھِ واریاہ لُکھ تِم، یِم واریاہ پریشان چھِ، یِم کُنہِ رنٛگہٕ چھِ پریشان، مگر اگر مُمکِن چھُ، اَسہِ نِش کانٛہہ، ہٮ۪کو أسۍ تٔمِس کینٛہہ مدد کٔرِتھ کُنہِ رنٛگہٕ۔ یہِ چھُنہٕ ضروٗری اَکھ اِنسان سُہ کَرِ، دُنیاہَس ہیٚکہِ سُہ مدد کٔرِتھ، ضروٗری چھُنہٕ کینٛہہ۔ البتہ ییٖژہن چھُ ضروٗر، دٔچھِنۍ کھووٕرۍ پانَس أکسٕے نفرَس، دۄنٕے نفرَن، ترٛٮ۪نٕے نفرَن، کَمٕے کَمٕے کینٛژھا قلیٖل، یِتھ پٲٹھۍ پانَس اِنسان کھٮ۪وان چٮ۪وان چھِ، تٔمِس تہِ کَرِ کوٗشِش پَکناونٕچ۔ یِتھ پٲٹھۍ پنٛنٮ۪ن بَچَن چھِ کفالت کَران، اِنسان پالان چھِ، کوٗشِش کَرِ أمۍ سٕنٛدِس أکِس بَچَس تہِ پالنٕچ، یعنی کَرِ کوٗشِش أمۍ سٕنٛدۍ بَچہٕ تہِ گٔژھۍ ٹھیٖک ٹھاک پٲٹھۍ پَکٕنۍ، تِم تہِ گٔژھۍ باشعوٗر اِنسان بَنٕنۍ، صحیح تعلیٖم گٔژھ تِمَن میلٕنۍ، صحیح گوٚژھ تِمَن سونٛچ بَنُن، تہٕ تِم تہِ گٔژھۍ نہٕ کُنہِ رنٛگہٕ پریشان روزٕنۍ کینٛہہ۔ اگر واقعی یقیناً، مےٚ چھُ یقیٖن اَتھ کَتھِ پٮ۪ٹھ، اگر واقعی سون اٮ۪پروچ یُتھ آسہِ، اگر واقعی سون طریٖقہٕ یُتھ آسہِ کہِ أسۍ تھاوو دٔچھِنۍ کِنۍ، دٔچھِنۍ کھووٕرۍ أکِس بیٚکِس خیال، اورٕ چھُنہٕ تیوٗت کانٛہہ بیکل یَس نہٕ فِکرِ تَرِ کینٛہہ۔ یَتھ چھِ یقیٖنی کَتھ، اگر اِنسان کٲنٛسہِ مِسکیٖنَس محتاجَس سۭتۍ واریاہ رُت سلوٗک کَرِ، تُہۍ وٕچھِو یہِ کہِ اگر اَکھ شخص دیٖندار آسہِ، أمِس سۭتۍ کَرِ یہِ رُت سلوٗک أمِس ہمسایَس سۭتۍ یا أمِس یُس یہِ کانٛہہ محتاج چھُ دٔچھِنۍ کھووٕرۍ، أمِس سۭتۍ مِسکیٖنَس سۭتۍ کَرِ یہِ واریاہ رُت سلوٗک، تہٕ یہِ مٲنِو یقیٖنی طور وٕچھِو تُہۍ، تٔمِس پھیرِ ضروٗر اثر اَمہِ کَتھِ ہُنٛد کہِ واقعی یُس یہِ شخص چھِ، یہِ شخص آسہِ نہٕ غلط کینٛہہ۔ أمِس چھُ احساس، نَتہٕ نہٕ واتَس بہٕ کینٛہہ تہٕ نہٕ واتٮ۪م کینٛہہ، مگر تَمہِ پَتہٕ تہِ کیٛازِ چھُ یہِ مےٚ خیال تھٲیِتھ؟ کیٛاہ تام چھُ أمِس، اور أمِس چھَنہٕ کانٛہہ لالٕچ پَنٕنۍ تہِ کانٛہہ چیٖز مےٚ نِش، مےٚ نِش ہیٚکٮ۪س نہٕ کانٛہہ چیٖز میٖلِتھ کینٛہہ۔ ٲخٕر کیٛاہ چیٖز چھُ أمِس منٛز، ییٚمہِ سۭتۍ مےٚ یہِ خیال تھاوان چھِ؟ پَتہٕ بوزِ، یقیٖناً مٲنِو، یقیٖناً سُہ بوزِ تہِ پَتہٕ أمۍ سٕنٛز دیٖنٕچ کَتھ تہِ۔ کیٛازِ تَتھ چھِ وجہ، أمِس تَرِ فِکرِ، نہ، ییٚمِس اِنسان سُنٛد دیٖن گژھِ صحیح آسُن۔ تہٕ مگر ییٚلہِ نہٕ اَسہِ یِم اوصاف آسَن کینٛہہ، پَتہٕ پَرو أسۍ بٔڑۍ بٔڑۍ واز، پَتہٕ کَرو أسۍ بٔڑۍ بٔڑۍ دعویٰ، تَمہِ سۭتۍ چھُنہٕ چَلان۔ أسۍ چھِ وَنان پَنٕنۍ کِنۍ، ہے، یہِ حقٕچ دعوت، پَزرٕچ دعوت کیٛازِ کَرِ نہٕ بیٛاکھ تسلیٖم؟ مگر سُہ گژھِ ہا اَسہِ منٛز وٕچھُن تہِ تِم اوصاف۔ ٹھیٖک چھُ، أسۍ مانو سٲری بَنَن نہٕ اَصٕل کینٛہہ، سٲری اَنَن نہٕ ایٖمان صحیح پٲٹھۍ کینٛہہ، یا سٲری بَنَن نہٕ مُوحِد کینٛہہ، مگر کَتھ چھِ یہِ، واریاہ لُکھ چھِ تِم آسان، یِمَن زَن یہِ خاموش زبانہِ سۭتۍ کَتھ فِکرِ تَران چھِ، یِم ہٮ۪کان چھِ پہچٲنِتھ، نہ، یُس یہِ اِنسان چھُ، یہِ چھُ پَزرَس پٮ۪ٹھ، یہِ چھُ حقَس پٮ۪ٹھ۔ گوٚو، وَنُن چھُ غرض یہِ کہِ اگر نہٕ یہِ مانہِ تہِ أمۍ سٕنٛز دعوت کینٛہہ، یہِ صحیح حقٕچ کینٛہہ، مگر توتہِ کَرِ یہِ اعتراف پنٛنہِ جایہِ، دَپہِ، نہ، یہِ اِنسان یُس چھُ، أمِس منٛز چھِ خوٗبی، أمِس منٛز چھِ اوصاف، واقعی یہِ اِنسان گژھِ، یہِ گژھِ آسُن مُسلمان سُنٛد کِردار۔ گوٚو وَنُن چھُ کہِ یہِ چھُنہٕ پانَے کھیٚیہِ اِنسان، پَتہٕ زَن کھیٚیہِ دۄہَے یہِ مازَسٕے بَتہٕ، پَتہٕ کھیٚیہِ دۄہَے عٲشَن منٛز روزِ، بَڑٮ۪ن بَڑٮ۪ن بنٛگلَن منٛز روزِ، تہِ چھُنہٕ۔ اَصٕل چھُ اِنسانَس، وٕچھِو، یہِ چھُ ترٛاوُن یہِ دُنیا۔ اِنسانَس چھُ سونٛچُن اَتھ کَتھِ پٮ۪ٹھ کہِ یہِ دُنیا چھُ ترٛاوُن، یِم بنٛگلہٕ تہٕ ونٛگلہٕ، یہِ سورُے روزِ ییٚتی۔ اِنسانَس چھُنہ بٕتھِ کِنۍ موت یِنہٕ وول۔ مگر اَصٕل کیٛاہ چھُ؟ اَصٕل چھُ تی، یہِ أمۍ پَتہٕ کوٚرمُت آسہِ۔ تَوَے چھِ اَکھ اِنسان، اِنسان گژھِ اِنسان آسُن۔ تیٚلہِ کیٛاہ چھِ جانوَرَس تہٕ اِنسانَس فرق؟ اِنسانَس چھِ اَکھ ہمدردی۔ اِنسانَس چھِ اللہ تعالیٰ ہَن عقل دِژمٕژ، ییٚمہِ سۭتۍ یہِ پہچٲنِتھ ہیٚکہِ کہِ یُس مےٚ دٔچھِنۍ کھووٕرۍ ہمساے، یُس مےٚ دٔچھِنۍ کھووٕرۍ کانٛہہ رِشتہٕ دار چھِ، کانٛہہ چھُم، تَلا یہِ کَتھ حالتَس منٛز چھُ وٕنکیٚنَس؟ أمِس ما چھِ کُنہِ رنٛگہٕ میٛٲنۍ ضروٗرت؟ کوٗشِش کَرِ۔ مےٚ ووٚن، یہِ چھُنہٕ ضروٗری کہِ اَکھ اِنسان ہیٚکہِ کٔرِتھ سٲرسٕے عالمَس مدد، کیٛازِ یہِ چھُ اللہ تعالیٰ ہی سُہ، یُس یَتھ عالمَس پالان چھُ۔ مگر اَکھ اِنسان یوٗتاہ أمِس ہیٚکہِ پہنٛچ ٲسِتھ، یوٚتام یہِ وٲتِتھ ہیٚکہِ، توٚتام پَزِ أمِس واتُن۔ گوٚو، ییٚتٮ۪ن چھِ اللہ تعالیٰ رسول صلی اللہ علیہ وسلمس تٔمِس وَنان یہِ کَتھ، دَپان چھُس یہِ کَتھ، دَپان چھُس، "فَأَمَّا الْيَتِيمَ"، پَس یوٚتام تعلق چھُ یتیٖم سُنٛد، "فَلَا تَقْهَرْ"، پَس قہر کٔرۍزٮ۪س نہٕ کینٛہہ، "وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ"، بیٚیہِ یوٚتام تعلق چھُ منٛگَن وٲلۍ سُنٛد، پَس دَکہٕ دیٖزٮ۪س نہٕ کینٛہہ۔ اَمہِ پَتہٕ چھِ وٕچھان کَتھ یہِ، چوٗنٛکہِ اللہ تعالیٰ ہَن تہٕ تِمو کوٚر رسول اللہ صلی اللہ علیہ وسلمس ہدایت، یعنی وَتھ ہٲونَکھ اِسلامٕچ، پیغمبر بنٲیِن، تِمن ہٕنٛدۍ ذٔریعہٕ ہٲوٕن اُمتس وَتھ۔ یُس اللہ تعالیٰ ہن ووٚن، "وَوَجَدَكَ ضَالًّا فَهَدَىٰ"، بیٚیہِ تُہۍ پٲونو تٔمۍ اللہ تعالیٰ ہن بغٲر کُنہِ وَتھ، پس تٔمۍ کٔرنو تۄہہِ رہنمٲیی۔ یہِ چھِ بٔڑ بارٕ نعمت اکھ۔ اگر وۄنۍ اللہ تعالیٰ سٕنٛز نعمت تہٕ احسان بندس پٮ۪ٹھ چھِ، تیٚلہِ چھِ لازم یہِ کہِ بندٕ کرِ تِمن نعمتن ہُنٛد، یِم اللہ تعالیٰ ہن أمِس دِژمٕژ چھِ، بندٕ کرِ تِمن نعمتن پٮ۪ٹھ اللہ تعالیٰ سُنٛد سٮ۪ٹھاہ شُکُر۔ بندٕ کرِ سٮ۪ٹھاہ تعریٖف اِنسانن نِش تہِ، کہِ وٕچھِو اللہ تعالیٰ کوٗتاہ تھوٚد تہٕ بوٚڑ چھِ، تٔمۍ کوٗتاہ فضل کوٚر مےٚ سۭتۍ، تٔمۍ کٕمن کٕمن مُشکِلن منٛز کوٚرنم مدد، کِتھ پٲٹھۍ اوسُس بہٕ، مگر تٔمۍ کِتھ پٲٹھۍ دیُت مےٚ اللہ تعالیٰ ہن معاش دیُتنم، باقٕے چیٖز دیُتنم۔ یعنی اِنسان یُس چھُ، یُس یہِ اللہ تعالیٰ سُنٛد خٲر آسان چھُ اِنسانس پٮ۪ٹھ، اِنسانس پزِ یہِ بیان کرُن۔ کیٛازِ؟ اگر کانٛہہ وَنہِ کہِ اللہ تعالیٰ چھُ تھوٚد تہٕ بوٚڑ یُس مےٚ رِزق دِوان چھُ، اللہ تعالیٰ چھُ تھوٚد تہٕ بوٚڑ ییٚمۍ مےٚ عقل دِژ، ییٚمۍ مےٚ صلٲحیت دِژ، یُس چھُ واقعی، یعنی یہِ چھُنہٕ اِنسان تھیٚکہِ پَنُن ہُہ عقل چھِ ٲسٕم تہٕ تَوَے کوٚرُم حُکُم، نہ، نہ، یہِ چھُنہٕ تی۔ عقل تہِ اگر اِنسانَس دِژ اللہ تعالیٰ ہَن، یہِ دِژمٕژ اللہ تعالیٰ ہَنٕے، أمِس پَزِ اَتھ پٮ۪ٹھ سٮ۪ٹھاہ شُکُر کَرُن۔ أمِس پَزِ اللہ تعالیٰ سٕنٛز یہِ نعمت صحیح طریٖقَس منٛز استعمال کَرٕنۍ۔ وَنُن چھُ کہِ اگر اللہ تعالیٰ سُنٛد احسان آسہِ بنٛدَس پٮ۪ٹھ، أمِس پَزِ یہِ احسان وَنُن تہِ کہِ اللہ تعالیٰ چھُ تھوٚد تہٕ بوٚڑ، سُہ چھُ میٛٲنۍ یِم چیٖز مجبوٗری ہِنٛدۍ، یِم زَن بہٕ تیٚلہِ مجبوٗر اوسُس، اللہ تعالیٰ ہَن کٔرۍ مےٚ یِم مُشکِل دوٗر۔ یُس یہِ یِم چیٖز چھِ، اللہ تعالیٰ سٕنٛز نعمت آسہِ، یہِ گژھِ بیان کَرٕنۍ اِنسان۔ واقعی اللہ تعالیٰ ہَن ہسا سُے ہسا دیُتنم یہِ۔ گوٚو، یہِ چھُ بجایہِ اس کے کہِ اکھ اِنسان وَنہِ، "ہیٚمۍ کوٚر، ییٚمۍ کوٚر، کٔمۍ تام کوٚر، مےٚ توٚگ کیٛاہ تام"، نہ، بلکہِ اِنسان وَنہِ کہِ اللہ تعالیٰ ہَن بخُش مےٚ یہِ، اللہ تعالیٰ ہَن دیُت مےٚ یہِ، بہٕ اوسُس بٮ۪مار، تٔمۍ ژَلروونم تکلیٖف۔ یِتھ پٲٹھۍ زَن وٕچھان چھِ، یعنی ییٚمہِ ساتہٕ پیغمبر تہِ وَنان چھِ قرآنَس منٛز، ییٚمہِ ساتہٕ سا بہٕ بٮ۪مار گژھان چھُس، "فَهُوَ يَشْفِينِ"، پَس سُہ چھُ مےٚ شِفا دِوان۔ گوٚو، وَنُن چھُ غرض یہِ چیٖز کہِ اِنسان کَرِ اعتراف اللہ تعالیٰ سٕنٛدِ نعمتُک، یہِ چھُ واریاہ اہم۔ تَمِچ تعلیٖم چھِ تَن رسول اللہ صلی اللہ علیہ وسلمس اللہ تعالیٰ دِوان۔ کیٛاہ چھُس وَنان؟ اللہ تعالیٰ چھُ وَنان، "وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ"۔ اللہ تعالیٰ دَپان چھُس بیٚیہِ، یوٚتام تعلق چھُے چٲنِس رۄب سٕنٛدِ نعمتُک۔ وٕچھ کیٛاہ وَنان اللہ تعالیٰ رسول اللہ صلی اللہ علیہ وسلمس، دَپان چھُس، بیٚیہِ یوٚتام تعلق چھُے چٲنِس رۄب سٕنٛدِ نعمتُک، فَحَدِّثْ، پس بیان کٔرِو۔ یعنی یا رسول اللہ صلی کٔرِو بیان۔ گوٚو، تَوَے چھِ اللہ تعالیٰ سُنٛد احسان گژھِ اِنسان بار بار یاد پاوُن، بیٚکِس اِنسانَس تہِ وَنہِ، تاکہِ تٔمِس منٛز تہِ گژھِ یہِ جذبہٕ کہِ نہ، واقعی اگر أمِس اِنسانَس سۭتۍ اللہ تعالیٰ ہَن احسان کٔرۍ، اگر ییٚمِس اِنسانَس اللہ تعالیٰ ہَن نعمتہٕ دِژ، تہٕ اللہ تعالیٰ سٕے منٛگہِ یہِ بیٛاکھ اِنسان، أمِس تہِ گژھِ شعوٗر پٲدٕ، مےٚ تہِ پَزِ اللہ تعالیٰ ہَس منٛگُن، سُے دِیہِ مےٚ۔ گوٚو، وَنُن چھُ غرض چیٖز کہِ اگر اللہ تعالیٰ سٕنٛز نعمت چھِ، یعنی بنٛدَس پٮ۪ٹھ کانٛہہ، بس أمِس پَزِ بیان کَرُن۔ تَوَے چھُ وٕچھان تُہۍ کہِ یُس زَن سُہ حدیٖث چھُ کہِ اللہ تعالیٰ چھُ پسنٛد کران کہِ بنٛدَس پٮ۪ٹھ وٕچھِ سُہ پنٛنہِ نعمتٕکۍ آثار۔ تہِ کیٛاہ مُراد چھِ کہِ تِم آثار یِن وٕچھنہٕ أمِس بنٛدَس پٮ۪ٹھ؟ تہِ گوٚو مُراد، مثلاً اَکھ شخص چھِ، أمِس چھِ اللہ تعالیٰ ہَن دیُتمُت، طاقت چھُس، یہِ کیٛازِ لاگہِ ژھیٚنمٕتۍ پَلو زورٕ؟ اَمیُک مطلب گوٚو، أمِس چھُنہٕ اللہ تعالیٰ ہَن دیُتمُت کینٛہہ۔ اَکھ گوٚو تواضع، انکسٲری چھِ الگ چیٖز، مگر اگر اللہ تعالیٰ ہَن نعمت دِژمٕژ چھِ، اگر یہِ پَکہِ، یعنی تَمہِ آیہِ کہِ اَمہِ سۭتۍ باسہِ کہِ یہِ چھُ مُفلِس کُس تام، گوٚو اللہ تعالیٰ سٕنٛدِ نعمتُک گژھِ نہٕ اظہار تیٚلہِ کینٛہہ۔ اَمیُک مطلب چھُنہٕ یہِ تہِ کینٛہہ کہِ اَکھ اِنسان، أمِس اوس لاگُن پَلو قمیٖض یَزار تہٕ یہِ اَنہِ کَرورَس رۄپیَس قمیٖض یَزار، یہِ چھُنہٕ تہِ تہِ مطلب کینٛہہ۔ مگر غرض چھِ کہِ اِنسان کیٛاہ اَتھ چھِ کٲشِر پٲٹھۍ وَنان، کٲشِر پٲٹھۍ وَنان، ہے، کانٛہہ وَنان کٲنٛسہِ، دَپان چھُس، ہے، ژٕ کیٛازِ چھُکھ اللہ تعالیٰ ہَس منٛدچھاوان؟ تہِ کیٛاہ مطلب چھُ تَس سُنٛد آسان؟ تَس سُنٛد مطلب چھُ یہِ آسان، اگر ژےٚ اللہ تعالیٰ ہَن سوٗزمُت چھُنَے، ژٕ چھُکھ تِژھ حالتھا اختیار کران تہٕ ژٕ چھُکھ زَنہِ دَپان، مےٚ چھُنہٕ کِہیٖنۍ، تہٕ ژٕ چھُکھ تیُتھ حِسابا کران، باسان چھُ کہِ ژےٚ چھُنَے اللہ تعالیٰ ہَن شاید کِہیٖنۍ دیُتمُت۔ یعنی یہِ چھِ ناشُکری۔ یعنی ژےٚ اللہ تعالیٰ ہَن سوٗزمُت چھُنَے، گوٚو وَنُن چھُ غرض چیٖز کہِ اگر اللہ تعالیٰ سُنٛد یُس زَن نعمت کٲنٛسہِ چھِ، کٲنٛسہِ اِنسانَس پٮ۪ٹھ، بس أمِس پَزِ اَمیُک اعتراف کَرُن، أمِس پَزِ اَمیُک بیان کَرُن، واقعی اللہ تعالیٰ سٕنٛز چھِ مےٚ یہِ نعمت تہٕ مےٚ چھُ یہِ احساس، یعنی أمِس چھُ یہِ احسان۔ گوٚو وَنُن چھُ، ییٚتٮ۪ن چھِ اللہ تعالیٰ رسول اللہ صلی اللہ علیہ وسلمس یہِ کَتھ وَنان، "وَأَمَّا بِنِعْمَتِ رَبِّكَ فَحَدِّثْ"، یوٚتام زَن بیٚیہِ تعلق چھُ تُہٕنٛدِس رۄبہٕ سٕنٛز نعمتُک، فحدث، پس کٔرِو بیان۔ تہٕ تَوَے چھِ، یعنی، اَکھ اِنسان یہِ سَنہِ یِمَن سوٗرَن، یِم سوٗرٕ چھِ، واقعی یِم چھِ الفاظ اعتبار چھِ یِم لۄکٕٹۍ سوٗرٕ۔ یعنی، الفاظ چھِ یِمَن کَم، مگر اگر اِنسان سَنہِ، أمِس اِنسان سٕنٛز زِندگی ہیٚکہِ یِمو آیاتو سۭتۍ بدلِتھ۔ اَکھ مُسلمان، ییٚمہِ ساتہٕ یِم پَران چھِ یِم سوٗرٕ، اور خاص کر یِم سوٗرٕ چھِ أسۍ اکثر روزان پَران تہِ نٮ۪مازَن منٛز، تِکیٛازِ لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ یِم چھِ آسان یاد تہِ اکثر مُسلمانَن۔ یِتھَے پٲٹھۍ اکثر چھُ وٕچھنہٕ یِوان کہِ یِم زَن ائمہ آسان چھِ، اِمام آسان چھِ، تِم چھِ نٮ۪مازِ منٛز یِم سوٗرٕ پَران۔ اگر اَسہِ اَمیُک معنی آسہِ ہے پَتہ، اگر اَسہِ تَرِ ہے فِکرِ یہِ، اَسہِ لَگہِ ہے پَتہ، نہ، اللہ تعالیٰ کیٛاہ کیٛاہ چھُ وَنان۔ اِنسانَس یی ہے سَمجھ مےٚ کیٛاہ پَزِ کَرُن۔ گوٚو، یہِ چھِ، یہِ قرآن اَمہِ کھۄتہٕ کُس تھٔز نصیحت چھِ؟ یہِ چھِ ساروی کھۄتہٕ تھٔز نصیحت۔ گوٚو، ییٚتٮ۪ن وٕچھان چھِ أسۍ یہِ کَتھ، تہٕ یعنی اَتھ سوٗرَس منٛز یُس زَن اَسہِ تَران چھِ فِکرِ، یِہوٚے کَتھ کہِ اللہ تعالیٰ چھُ گۄڈٕنٮ۪تھ قسم کھٮ۪وان، اور قسم کھٮ۪نہٕ پَتہٕ چھِ یہِ چیٖز تہِ کہِ یُس اللہ تعالیٰ رسول صلی اللہ علیہ وسلمس وَنان چھِ کہِ تُہۍ ترٛٲینو نہٕ پَنٕنۍ رۄبَن کینٛہہ، نہٕ گوٚژھ تۄہہِ ناراض۔ یِتھَے پٲٹھۍ گژھِ أکِس مومنَس تہِ آسُن پَتہ، یہِ گژھِ یاد تھاوُن، یُس اِنسانَس دیٖنی حالات آسان چھِ اِنسان سٕنٛدۍ، یعنی اِنسان سٕنٛدۍ یِم پرہیزگٲری ہٕنٛدۍ دیٖنی حالات، یِمَن منٛز تہِ چھِ بعضے اِنسانَس کینٛہہ اُتار چڑاو، کینٛہہ مُشکِلات ہٮ۪کان یِتھ۔ مگر اَکھ چیٖز گژھِ ہمیشہِ تھاوُن یاد کہِ اگر اِنسان مُخلِص آسہِ، اگر اِنسان کوٗشِش صحیح کران آسہِ، أمۍ سٕنٛدۍ اعمال آسَن صحیح، اگر کُنہِ ساتہٕ کینٛہہ، کُنہِ رنٛگہٕ کینٛہہ مُشکِل یی، کانٛہہ تنٛگی یی، اَمیُک مطلب چھُنہٕ یہِ آسان کہِ یہِ اِنسان ترٛوو اللہ تعالیٰ ہَن۔ اَمیُک مطلب چھُنہٕ یہِ آسان کہِ اللہ تعالیٰ گوٚو أمِس ناراض۔ یِتھ پٲٹھۍ ییٚلہِ رسول صلی اللہ علیہ وسلم اگر کینٛژھس کالس جبریل امیٖن علیہ السلام آو نہٕ کینٛہہ، وحی آیہِ نہٕ کینٛہہ، تہٕ یہِ ٲس اکھ مُشکِل حالتہ ہِش ظٲہری، مگر اصل ما ٲس تہِ دٔلیٖل کہِ تَمیُک مطلب گوٚوا کہِ اللہ تعالیٰ اوس ناراض گوٚمُت رسول صلی اللہ علیہ وسلمس؟ نہ۔ یا تَمیُک مطلب گوٚوا اللہ تعالیٰ ہن اوس رسول صلی اللہ علیہ وسلم ترٛوومُت؟ نہ۔ دٔپِو تہِ چھَنہٕ کانٛہہ۔ کیٛازِ کہِ اگر اکھ اِنسان یورٕ نیکی روزِ کران، صحیح عقیٖدٕ آسہِ تھاوان، پتہٕ صحیح صالح اعمال یِم ثٲبت آسن تِم آسہِ کران، أمِس گژھِ سٮ۪ٹھاہ اُمید آسٕنۍ پننِس رۄبس پٮ۪ٹھ کہِ میون رۄب ترٛایہِ نہٕ مےٚ کینٛہہ، میون رۄب گژھِ نہٕ مےٚ ناراض کینٛہہ۔ أمِس گژھِ پنٕنۍ آسٕنۍ پوٗرٕ اُمید، کیٛازِ اگر أمِس تہِ چیٖز روزِ نہٕ کینٛہہ، یہِ گژھِ مُشکِلس منٛز۔ شیطان تُلہِ أمِس فٲیدٕ، کیٛازِ شیطان چھُ بعضے فٲیدٕ تُلان۔ مثلاً اکھ بندٕ چھُ، أمِس چھُ صحیح عقیٖدٕ، توحیٖدس پٮ۪ٹھ چھُ، أمۍ سٕنٛدۍ اعمال چھِ صالح، أمِس زن گٔے نہٕ کانٛہہ دُنیٲوی کٲم، درٛایس نہٕ کینٛہہ، دُنیٲوی کانٛہہ نعمت گٔیَس نہٕ حٲصِل کینٛہہ۔ اَمیُک مطلب چھا یہِ چیٖز کہِ أمۍ سُنٛد رۄب تٔمۍ ترٛوو سُہ؟ اَمیُک مطلب چھا یہِ کہِ اللہ تعالیٰ گوٚو أمِس ناراض؟ نہ۔ تَوَے چھِ اَتٮ۪ن تہِ چھِ تَران یہِ فِکرِ۔ اَتٮ۪ن چھِ تَران فِکرِ أکِس مُسلمانَس، أمِس گژھِ اُمید آسٕنۍ یہِ کہِ نہ، اللہ تعالیٰ، اگر بہٕ مُخلِص آسہٕ، اگر بہٕ صالح اعمال کَرٕ، اللہ تعالیٰ کیٛازِ ترٛایہِ مےٚ؟ یِتھَے پٲٹھۍ اللہ تعالیٰ کیٛازِ گژھِ مےٚ ناراض؟ تہٕ اگر اِنسان صحیحَس پٮ۪ٹھ آسہِ، کینٛہہ لوٗکھ چھِ، تَتھ چھِ شیطان فٲیدٕ تُلان تِمَن، تِمَن چھِ بعضے یہِ شیطان سَمجھاوان، دَپان چھُکھ، ہے، وٕچھ سا، چھُکھ پَنٕنۍ کِنۍ ییٖژ محنت کَران، اگر اللہ تعالیٰ سٕنٛدۍ ٲسی مُجرا ژےٚ، تیٚلہِ کَتہِ گژھی یہِ اَمے آیہِ وَسان؟ یہِ چیٖز گژھِ نہٕ آسُن کینٛہہ، بلکہِ اللہ تعالیٰ ہَس چھُ، یہِ گژھِ یاد تھاوُن کہِ اگر مومِن مُخلِص آسہِ، صحیح اعمال، صحیح عقیٖدٕ آسہِ، أمۍ سٕنٛز یُس ٲخرت آسہِ، سۄ آسہِ بہتر أمِس دُنیا کھۄتہٕ۔ اور أمۍ سٕنٛز یُس برٛونٛٹھِم حالت آسہِ، سۄ آسہِ بہتر أمِس پٔتمہِ حالتہٕ کھۄتہٕ۔ یِتھ پٲٹھۍ ییٚتٮ۪ن اَتھ آیاتَن منٛز وٕچھان چھِ، اگرچہِ رسول صلی اللہ علیہ وسلمس وننہٕ چھِ یِوان، یِتھَے پٲٹھۍ اگر رسول صلی اللہ علیہ وسلمس وننہٕ چھِ یِوان کہِ عنقریب کریو تۄہہِ تُہُنٛد رۄب عطا، پس تُہۍ گٔژھِو رٲضۍ۔ یِتھَے پٲٹھۍ گژھِ مومنَس تہِ آسُن یہِ پننہِ جایہِ کہِ اللہ تعالیٰ دی مےٚ انشاءاللہ جنت، یعنی أمِس گژھِ آسُن پننہِ جایہِ پوٗرٕ یہِ اُمید اللہ تعالیٰ ہَس پٮ۪ٹھ کہِ اللہ تعالیٰ دی مےٚ جنت تہٕ پتہٕ گژھٕ بہٕ خۄش۔ تہٕ یَتھ پٮ۪ٹھ گژھِ اِنسان دٔرِتھ آسُن۔ اَمہِ سۭتۍ چھِ حوصلہٕ روزان، اَمہِ سۭتۍ چھِ ہِمت اِنسانَس روزان کہِ صالح اعمالَن پٮ۪ٹھ روزِ یہِ ڈٔٹِتھ۔ کیٛازِ أمِس چھِ تَران فِکرِ، تَوَے چھِ کہِ یہِ ہارِ نہٕ ہِمت کینٛہہ۔ مُسلمان گژھِ نہٕ ہِمت ہارُن کینٛہہ، کیٛازِ تَتھ چھِ وجوہات، سون رۄب چھُ تھوٚد تہٕ بوٚڑ۔ اگر واقعی أسۍ صحیح، بے شک بنٛدَس منٛز چھِ کمزوٗری، تہِ تہِ چھِ اللہ تعالیٰ ہَس پَتہ۔ اللہ تعالیٰ ہَن کٔرۍ نا أسۍ پٲدٕ، تَس چھِ پَتہ أمِس کٕم کمزوٗری چھِ۔ اللہ تعالیٰ ہَن ترٛوو اِنسان مشقتَس منٛز۔ تُہۍ وٕچھِو، جانوَر چھُ نیٚبرٕ کَنہِ بیٚہوان، اگر أمِس آسہِ تَن کُنہِ جایہِ گان کینٛہہ، یہِ بیٚہہِ توتہِ نیٚبرٕ کَنہِ اَتھ موسمَس منٛز، پَنُن گاسہٕ پیوٗنٛت کیٚنٛہہ کَرِ چارٕ۔ اِنسانَس چَلیا یہِ؟ اِنسان ہیٚکیٛاہ نیٚبرٕ کَنہِ مٲدانَس منٛز بِہِتھ تہٕ شۄنٛگہِ؟ أمِس چھِ یہِ واریاہ مُشکِلات۔ گوٚو وَنُن چھُ غرض، اللہ تعالیٰ چھُ پَتہ یہِ چھُ ترٛوومُت مشقتَن منٛز۔ اللہ تعالیٰ چھُ پَتہ کہِ یہِ کَم، مگر یِمنٕے مشقتَن منٛز چھُ اِمتِحان، یِمنٕے مشقتَس منٛز چھُ أمِس سیوٚد روزُن۔ یِتھَے پٲٹھۍ چھِ سٮ۪ٹھاہ منٛگ منٛگ کَرٕنۍ اللہ تعالیٰ ہَس۔ ییٚلہِ تٔمۍ ووٚن رسول صلی اللہ علیہ وسلم، دوٚپنَس، "ووجدک ضالاً فہدی"، تُہۍ پٲنِو تٔمۍ یا رسول اللہ صلی اللہ علیہ وسلم بغٲر کُنہِ وَتھ، بس تٔمۍ کوٚرنو ہدایت۔ اَدٕ اگر تٔمۍ رسول صلی اللہ علیہ وسلمس ہدایت کوٚر، رہنمٲیی کٔر، پتہٕ تِمن ہٕنٛدِ ذٔریعہٕ کٔرٕن اَسہِ رہنمٲیی۔ اَسہِ چھِنہ رہنمٲیی واضح؟ اللہ تعالیٰ چھُ وٕنکیٚنس تہِ یعنی تھاوان یہِ یعنی قدرت کہِ سُہ دِیہِ أکِس اِنسانس ہدایت۔ یہِ چھُنہٕ کینٛہہ کہِ ہدایت اِنسانن تام۔ اِنسان چھُ ذٔریعہٕ ہٮ۪کان بٔنِتھ، مگر اَصٕل چھُ اللہ تعالیٰ ہٕے کرن وول۔ گوٚو اَتٮ۪ن تہِ چھِ تران فِکرِ یِہے کَتھ کہِ واقعی ہدایت چھِ اللہ تعالیٰ ہَس تام۔ تٔمی ہٲو رسول صلی اللہ علیہ وسلمس وَتھ، سُے ہاوِ اَسہِ تہِ وَتھ، اگر أسۍ کوٗشِش صحیح پٲٹھۍ کرو۔ یِتھَے پٲٹھۍ تنگ دستی آسہِ اِنسانَس، کَرِ اللہ تعالیٰ ہَس کُن رجوع، تِکیٛازِ ییٚتٮ۪ن چھِ تران فِکرِ کہِ اللہ تعالیٰ ہَن پٲوۍ رسول صلی اللہ علیہ وسلم تنگ دست، بس کٔرِن تِم غنی۔ یِتھَے پٲٹھۍ اَکھ اِنسان یتیٖمَس سۭتۍ کُس رُت سلوٗک کَرِ، أمِس پٮ۪ٹھ گژھِ نہٕ کانٛہہ سختی کَرُن یہِ کینٛہہ، یہِ تہِ چھِ تران اَمہِ صوٗرتہٕ منٛز فِکرِ۔ یِتھَے پٲٹھۍ سائل یی کانٛہہ، محتاج آسہِ، سوال کَرِ کُنہِ چیٖزُک، اِنسان گژھِ سٮ۪ٹھاہ، علمَس منٛز تہِ چھِ یہِ چیٖز، یہِ گژھِ علمَس منٛز تھاوُن یاد۔ علمَس منٛز چھِ کانٛہہ طالب علم آسان واریاہ سٮ۪ٹھاہ بعضے مُفلِس آسان، کمزور آسان، أمِس پٮ۪ٹھ تہِ گژھِ نہٕ سختی یِنۍ کرنہٕ کینٛہہ۔ یِتھَے پٲٹھۍ چھِ یہِ چیٖز تہِ کہِ بعضے چھِ یعنی وٕچھنہٕ یِوان کہِ کانٛہہ شخص چھُ آسان واقعی مُخلِص، سُہ چھُ سوال پرٛژھن وول آسان، سُہ چھُ دَپان، "بہٕ پَرٕ علم، بہٕ کَرٕ"، یہِ گژھِ غنیٖمت زانُن، دَکہٕ گژھِ نہٕ دیُن کینٛہہ۔ گوٚو اگر چھِ سائل، یہِ چھُنہٕ ہُہ سائل کینٛہہ یُس مال منٛگہِ ہے، یہِ چھُ مگر ہُہ سائل، یہِ چھُ یَژھان علم، یہِ چھُ یَژھان کانٛہہ رٕژ کَتھ، اِنسان گژھِ نہٕ أمِس تہِ دَکہٕ دیُن کینٛہہ، یہِ تہِ چھُ مُشکِل۔ کیٛازِکہِ اگر اِنسان دَکہٕ دی بیٚکِس، تہٕ یہِ کیٛازِ ہیٚچھِ علم یا أمِس زانہِ کَمتر، مگر أمِس اِنسانَس تہِ ٲس اَکہِ پھِرِ ییٚمہِ ساتہٕ یہِ علم وول شخص اوس، أمِس اِنسانَس تہِ ہٲو کٲنٛسہِ وَتھ، أمِس اِنسانَس تہِ پَرنوو کٲنٛسہِ بَڑٕ دِلچسپی سان، بَڑٕ محنتہٕ سان، تیٚلے پوٚک یہِ تہِ برونٛٹھ۔ یِتھَے پٲٹھۍ چھُ اِنسان بیٚکِس خٲطرٕ تہِ سونٛچہِ یِہوٚے کَتھ، اور بیٚیہِ یِہوٚے کَتھ چھِ اَمہِ سوٗرٕ منٛز تَران فِکرِ کہِ پنٛنِس رۄبہٕ سٕنٛز نعمت یُس چھِ، واقعی سُے چھُ نعمت عطا کَرَن وول، اور پَتہٕ ییٚلہِ سُہ نعمت اِنسانَس بنٛدَس، کۭژاہ نعمتہٕ چھِ تِم یِم تٔمۍ دِژمَژٕ چھِ اَسہِ۔ اگر پَتہٕ کانٛہہ نعمت معموٗلی آسہِ نہٕ اَسہِ کینٛہہ، تَمیُک مطلب چھُنہٕ کہِ أسۍ مٔشراووکھ ہُم واریاہ زیادٕ نعمتہٕ یِم تٔمۍ اللہ تعالیٰ ہَن اَسہِ دِژمَژٕ چھِ۔ اَمہِ کھۄتہٕ کیٛاہ بٔڑ نعمت چھِ اگر اللہ تعالیٰ ہَن اِنسانَس ہدایت کوٚر؟ اَمہِ کھۄتہٕ کیٛاہ بٔڑ نعمت چھِ اگر أمِس توحیٖدُک یہِ صحیح عقیٖدٕ کوٚرنَس عطا؟ مگر رژھراوٕنۍ گژھِ اِنسان یہِ، رژھراوٕنۍ گژھِ اِنسان یہِ نعمت۔ اِنسان گژھِ بیان کَرُن یہِ، اِنسان گژھِ واضح وَنُن کہِ واقعی اللہ تعالیٰ ہَن کوٚر یہِ احسان، یعنی واقعی کہِ تٔمۍ دیُت ہدایت، تٔمۍ دیُت یہِ توحیٖد۔ اَمہِ کھۄتہٕ کیٛاہ بٔڑ نعمت چھِ؟ یعنی شرکس منٛز واریاہ اِنسان لت پت ٲسِتھ، پتہٕ شرکہٕ منٛز نیرٕنۍ، پتہٕ اَتھ توحیٖدس کُن یِنۍ۔ واقعی یہِ چھُ اللہ تعالیٰ سُنٛد بوٚڑ بارٕ یعنی احسان۔ اَمہِ احسانُک گژھِ اِنسان جتلاوُن۔ اِنسان گژھِ وَنُن باقی اِنسانن تہِ یہِ کَتھ کہِ واقعی اللہ تعالیٰ چھُ یُس اَتھ صحیح عقیٖدس کُن نِنہٕ وول چھُ۔ غرض چھِ کہِ اَمہِ صوٗرتہٕ منٛز چھُ واریاہ کینٛہہ تران اَسہِ فِکرِ، اَسہِ کیٛاہ پَزِ پنٛنِس رۄبَس منٛگُن، کِتھ پٲٹھۍ پَزِ پیش برٛونٛہہ کُن یُن، کیٛاہ پَزِ کَرُن، کِتھ پٲٹھۍ پَزِ کَرُن۔ تہٕ اللہ تعالیٰ دِیِن توفیٖق مےٚ تہِ، تۄہہِ تہِ، ہر مُسلمانَس۔ واقعی یُس یہِ قرآن چھُ، یہِ بنٲیِن سانہِ خٲطرٕ یعنی ہدایتُک ذٔریعہٕ۔ یہِ یُس یہِ قرآن چھُ، اَمیُک فہم، سمجھ یَتھ وَنان چھِ، اللہ تعالیٰ کٔرِنۍ اَسہِ اَمیُک سمجھ عطا، اور بیٚیہِ اللہ تعالیٰ دِیِن توفیٖق اَمہِ مُطٲبِق پَنٕنۍ زندگی گُزارنُک، تہٕ اللہ تعالیٰ کٔرِنۍ اَمہِ ذٔریعہٕ اَسہِ جنتٕچ وَتھ آسان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔